أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹھو بچو السلام علیکم آز چھِ أسۍ پَرُن نوٚو اَکھ چَپٹَر ییٚمِچ ہیڈِنٛگ چھِ لایف اِن ٹرٛاپِکَل اینٛڈ سَب ٹرٛاپِکَل یعنی کَم کَم کُلۍ چھِ ٹرٛاپِکَلَس منٛز تہٕ سَب ٹرٛاپِکَلَس منٛز کَم کَم کُلۍ تہٕ کَم کَم جاناوار چھِ تۄہہِ آسیو اَمہِ برونٛہہ پوٚر اَسہِ ٹرٛاپِکَل فارٮ۪سٹ کیٛاہ گٔے ٹرٛاپِکَل رین فارٮ۪سٹ کیٛاہ گٔے یِتھُے چھُ اَکھ یُس یَتھ ورلڈَس منٛز ساروی کھۄتہٕ بوٚڑ رین فارٮ۪سٹ یَتھ لۄکٕٹ چھُ تَتھ وَنان چھُ یہِ ہَسا گوٚو ایمیزان رین فارٮ۪سٹ یہِ ایمیزان رین فارٮ۪سٹ چھُ تقریٖباً یُس اِکویٹَر چھُ اِکویٹَر پٮ۪ٹھ چھُ یہِ نارتھَس کُن تہِ 10 ڈِگری تہٕ ساوتھَس کُن تہِ 10 ڈِگری یعنی یہِ ؤنۍ تُہۍ یہِ ہَسا چھُ اِکویٹَر کہِ یہِ چھُ اِکویٹَر یہِ چھُ یوکُن تہِ 10 ڈِگری تہٕ یوکُن تہِ 10 ڈِگری تہٕ یہِ ایمیزان رِوَر یُس چھُ یہِ چھُ ویسٹہٕ پٮ۪ٹھ گژھان سِٹاٹ یعنی یہِ گوٚو ویسٹ یُس ییٚلہِ أسۍ نقشہٕ وٕچھان چھِ أسۍ نقشِکِس فرٛنٛٹ سایڈ یہِ گوٚو نارٕتھ سایڈ نقشُک یہِ گوٚو ساوُتھ سایڈ یُس اَسہِ وۄنۍ نقشہٕ کِس دٔچھنہِ سایڈَس کُن آسہِ یہِ گوٚو ایٖسٹ یُس اَسہِ نقشَس کھورِ سایڈ آسہِ یہِ گوٚو ویسٹ ووٚو تۄہہِ سَمٕجھ یعنی نقشہٕ ییٚلہِ أسۍ نقشہٕ رَٹو برونٛہہ کَنۍ أسۍ یُس نار یَپٲرۍ پٮ۪ٹھ کَنۍ پٮ۪ٹھمہِ سایڈٕ آسہِ یہِ گوٚو نارٕتھ یہِ گوٚو ساوُتھ یہِ گوٚو ایٖسٹ یہِ گوٚو ویسٹ یعنی یُس یہِ ایمیزان رِوَر چھُ یُس یہِ ایمیزان رِجَن چھُ یہِ چھُ واریاہ بوٚڑ رِجَن واریاہ بوٚڑ یُس واریاہَن کَنٹرٛیَن منٛز چھُ پھٔہلِتھ اَتھ رِجنَس چھُ اَمہِ موٗجوٗب تہِ اَتھ ناو پیوٚمُت اَمہِ منٛز چھُ اَکھ دٔریاو آسان یَتھ ناو چھُ ایمیزان رِوَر یہِ ایمیزان رِوَر چھُ ویسٹ پٮ۪ٹھ سِٹاٹ گژھان پَتہٕ پَکان چھُ یَپٲرۍ واریاہو کَنٹرٛیو منٛز فٕلو گژھان تہٕ واتان چھُ اٮ۪ٹلانٹِک اوشنَس منٛز چھُ فاینٔلی گژھان یہِ یعنی ایٖسٹ سایڈ پٮ۪وان چھِ أمِتھ اٮ۪ٹلانٹِک اوشَن اَتھ اٮ۪ٹلانٹِک اوشنَس منٛز پَتہٕ پٮ۪وان چھُ اَمیُک آب اَتھ دوران یہِ چھُ واریاہ کِلوٗمیٖٹَر کَڑان ویسٹ پٮ۪ٹھ ایٖسٹَس تامَتھ اَتھ دوران چھِ اَتھ واریاہ دٔریاو لۄکٕٹۍ کۄلہٕ دٔریاو رَلان چھِ یِمہٕ دٔریاو وَنان چھِ یِم ہَسا گٔے أمۍ سٕنٛز ٹِرٛبیوٗٹرٛیٖز تہٕ یِم جایَن کہِ یُس یہِ چھُ یِمو کۄہو پٮ۪ٹھ نیٖرِتھ چھُ یہِ یِم جایَن تھوڑا بیسَس منٛز اَتھ وَنان چھِ بیسَن آف ایمیزان رِوَر یعنی اَمہِ جایہِ ہَسا چھِ رَلان اَتھٕ واریاہ کۄلہٕ یعنی واریاہ لۄکٕٹۍ دٔریاو رَلان چھِ تِم گٔے أمۍ چہِ ٹِرٛبیوٗٹرٛیٖز ٹِرٛبیوٗٹرٛی مطلب گوٚو یِم ہَسا چھِ اَتھٕ أمِس ماوِن دٔریاو وَنووس یہِ یا وَنووس ماوِن دٔریاو ہَسا چھُ اَمِکۍ یِم اچھا یُس یہِ ایمیزان چھُ اَتھ چھُ یہِ چھُ مُختلِف مُلکو مٔنٛزۍ گژھان یِم منٛز ساروی پھیٖرِستہٕ چھُ برازیٖل چھُ پیٖرو چھُ بولویا چھُ اِکویڈور چھُ کولَمبیا چھُ بیٚیہِ چھِ کینٛہہ پاٹ اَتھ منٛز وینزوٗلا آسان چھُ مگر زیادٕ چھُ یہِ برازیٖلَس منٛز چھُ اَمیُک زیادٕ حِصہٕ چھُ برازیٖلسٕے منٛز یہِ چھُ برازیٖل تہٕ یہِ چھِ یِوان ساوُتھ اِنڈیا سوری ساوُتھ اَمریٖکاہَس منٛز چھُ یہِ گژھان پَتہٕ گوٚو نارٕتھ اَمریٖکا گوٚو یوٗ ایس اے پَتہٕ گٔے ہُم باقٕے تہٕ یُس یہِ ایمیزان بیسَن چھُ یہِ چھُ ساوُتھ اَمریٖکا سایڈَس منٛز یعنی اَمریٖکہُک یَتھ منٛز چھُ بیٛاکھ اَکھ نقشہٕ آسان تَتھ منٛز چھُ یوٗ ایس اے کینَڈا تِم چھِ پٮ۪ٹھ کَنۍ یَتھ یِوان نقشَس یِم چھِ ساوُتھ اَمریٖکہُکُے نقشہٕ ییٚمہِ جایَن ہومُت اِن شاٹ اَتھ منٛز وٕچھِو تُہۍ کہِ اَتھ منٛز پَرو أسۍ کٕلایمیٹ کیُتھ چھُ آسان تۄہہِ آسیو اَمہِ برونٛہہ پوٚر اَسہِ ٹرٛاپِکَل یِم رین فارٮ۪سٹٕز تِمَن منٛز آسان چھُ دۄہَے آسان چھِ تِمَن منٛز روٗد آسان چھُ کالہٕ پَگاہ چھُ ہاٹ اینٛڈ ویٹ چوٗنٛکہِ یہِ چھُ اِکویٹَرَس نزدیٖک اَمہِ موٗجوٗب چھُ آسان اَتھ منٛز یہِ چھُ یعنی خطِ اِستِواس چھُ یہِ نزدیٖک اَمہِ اَتھ منٛز چھُ زَبردست گرم آسان مگر موسم اَمہِ گرم آسنہٕ باوجوٗد چھُ اَتھ منٛز روٗد تہِ واریاہ زیادٕ پٮ۪وان یعنی اَمیُک یُس موسم چھُ سُہ ہَسا چھُ ہاٹ اینٛڈ ویٹ کٕلایمیٹ ہَسا چھُ اَتھ منٛز آسان تہٕ
اَمہِ سۭتۍ ہسا چھُ یہِ واریاہن کُلٮ۪ن، تقریٖبن چھِ 50 ساس سپیٖشیٖز چھِ اَتھ منٛز کُلٮ۪ن ہٕنٛدۍ، 90 ساس چھِ کُلٮ۪ن ہٕنٛدۍ، 50 ساس چھُ اَنِمٕل سپیٖشیٖز اَتھ منٛز. تہٕ یہِ ہسا چھِ اگر ہسا وٕچھو أسۍ کہِ 90% یُس سُہ اَنِمٕل پاپُلیشَن چھُ سُہ ہسا چھُ أتھۍ اَمیزانسٕے منٛز. اَس اَنِمٕل پاپُلیشَن چھُ، اَنِمٕل ویرایٹی پاپُلیشَن چھُ یِم أسۍ یَپٲرۍ 90 ساس ہسا چھُ أتھۍ منٛز، باقٕے ہسا چھِ اَمی نٮ۪بر، یعنی ییٖژاہ چھِ اَتھ منٛز. تہٕ یُس یہِ رین فارٮ۪سٹ چھُ یِم ہسا چھِ آسان اَکہِ قٕسمہٕ لنٛگٕس کران کٲم، یہِ ہسا چھُ دُنہیُک آکسیٖجنُک واریاہ حِصہٕ کران پرٛڈیوٗس یہِ اَمیزان. تہٕ بیٛاکھ اکھ اہمیت ہسا چھِ اَتھ اَمیزانَس یہِ کہِ یہِ سُہ چھُ اَکھ بَیوسفیر رِزٔرٕو، یَتھ منٛز ییٖتٮ۪ن کُلۍ ویرایٹی کہِ تِم ہسا تِمو کُلیو سۭتۍ ہسا ہیٚکہِ کُنہِ ساتہٕ اِنسان سُنٛد تقدیٖرٕے ہسا ہیٚکہِ بدلِتھ. مُختٔلِف قٕسمٕکۍ میڈِسَن ہسا چھِ اَتھ منٛز، تہٕ وٕنہِ تہِ یِمن نہٕ اَسہِ یِہُنٛد اَسہِ وٕنہِ علمِیت چھِ کِہیٖنۍ، ییٖتیٛاہ کُلۍ چھِ اَتھ منٛز کہِ اَتھ منٛز ہسا نیران چھِ تمام را میٹیٖریَل ہسا نیران اَتھ منٛز میڈِسَن. سۄرفَن ہٕنٛدۍ چھِ قٕسٕم، باقٕے جانوَرَن ہٕنٛدۍ چھِ تیٖتۍ قٕسٕم، بِچَن ہٕنٛدۍ چھِ قٕسٕم، یعنی یہِ چھُ بٲرِتھ یِمو وایلڈ لایف سۭتۍ یُس یہِ اَمیزان چھُ. تہٕ یہِ ٲس تھوڑا أسۍ وَنو أسۍ اِنٹرٛوڈَکشَن اَسہِ آز دِژ اَسہِ ٹرٛاپِکَلَس تہٕ سَب ٹرٛاپِکَلَس، یُس یِم ہَسا ٹرٛاپِکَل رین فارٮ۪سٹٕس کَم گٔے. ٹرٛاپِکَل رین فارٮ۪سٹ ووٚن اَسہِ کہِ یہِ ہَسا گوٚو اَمیزان، یَتھ منٛز یُس خطِ اِستِواہَس یعنی اِکویٹَرَس نزدیٖک آسان چھُ، اَمہِ موٗجوٗب ہَسا چھِ اَتھ منٛز واریاہ زیادٕ گرم آسان چھُ، تہٕ بیٚیہِ چھُ اَتھ روٗد تہِ پٮ۪وان زیادٕ، اَمہِ موٗجوٗب چھُ اَتھ اَمیُک کٕلایمیٹ چھُ آسان ہاٹ اینٛڈ ویٹ. مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ میپ تہِ سَمٕجھ آمُت کہِ تہٕ بیٚیہِ آسیو آمُت تۄہہِ سَمٕجھ کہِ اَمیزان رِوَر کَتہِ چھُ. یہِ چھُ ساوُتھ اَمریٖکاہَس منٛز، مُختٔلِف مُلکو منٛز چھِ یہِ پاس گژھان، اَتھ چھِ مُختٔلِف دٔریاو رَلان سۭتۍ، یِم اَمِچ چھِ ٹِرٛبیوٗٹری، یعنی یِم ماوِن دٔریاو وَنان چھِ یِمَن. تہٕ یہِ چھُ واریاہ اَکھ گرٛیٖن بٮ۪لٹ، اَکھ فارٮ۪سٹ، اَکھ جنٛگلُک اَکھ گرٛیٖن بٮ۪لٹ چھُ، تہٕ یُس مُختٔلِف مُلکَن پٮ۪ٹھ چھُ چھٔکرٲیِتھ چھُ. تہٕ مےٚ چھُ اُمید تۄہہِ آسیو أزیُک یہِ کٕلاس پَسنٛد آمُت. اِجازت دِیِو، اللہ حافِظ، اَسلامُ علیکُم.